کہِ نمازو بعد چھُنہٕ بڑِ بڑِ ذکر کرنُک اجازت۔ یہِ حض چھُ مولانا اشرف علی تھانوی صٲبن، یہِ چھُ پانٛژن جلدن منٛز یہِ کتاب۔ پوٗنٛژِم جلد چھُ مےٚ نِش، جلد نمبر 5۔ چھپیمٕژ چھِ زکریا بُک ڈپو دیوبند۔ لیکھن وول چھُ علامہ مولانا اشرف علی تھانوی صٲب۔ اور جدید ترتیب چھِ أمِس دِژمٕژ حضرت مولانا مفتی محمد شفیع صٲبن، مفتی اعظم پاکستان۔ اور اتھ چھُ ناو، دوٚیِم ناو یِمو تھوٚومُت فتوایِ حکیم الامت۔ ییٚمہِ کِس توجہ سان بوٗزِو، ہنتہٕ منگے ایکسٹرا چیٖزا دیُتمُت کینٛہہ۔ یہِ چھُنہٕ ایڈورٹائزا ہیوٗ کینٛہہ، بلکہِ اتھ چھِ مکمل سند حدیثو سۭتۍ۔ نبی صٲبنہِ زمان تہِ اوس یِوان کرنہٕ ذکر بلند آوازِ منٛز، نبی صٲب تہِ اوس کران۔ اور عٲلمو تہِ دیُت فتویٰ، یہِ چھُ جٲیز۔ یہِ گوٚو اشرف علی تھانوی صٲب، صفحہ نمبر 154۔ مےٚ چھُ اَوَے نِشان تھوٚومُت، ییٚتہِ چھُ، آز چھُ میٖڈیاہُک زمان، یَتھ منٛز چھُ لیکھان یہِ سیوٚد۔ وٕچھ کیٛاہ لیکھان۔ گۄڈٕ بحث چھیڑنہٕ پتہٕ، دلائل دِنہٕ پتہٕ، دپان پس نچوڑ دِوان اشرف علی تھانوی صٲب بوٚڑ مفتی۔ پس ثابت ہوا کہ ذکرِ جہر، یعنی تھدِ آوازِ منٛز ذکر، ہر طور سے جائز ہے۔ وٕچھ کیٛاہ ونان بیٚیہِ۔ دپان کسی کو کسی طور سے منع نہ کرے۔ بہٕ چھُس پننٮ۪ن دیوبندۍ باین ونان، یِم نا مسجد منٛز سیٚدھا دپان کٔرِو ژھۄپہٕ چُپ۔ تِمن لوٗکن چھُس بہٕ ونان، میانیو عزیزو، تُہُنٛد عٲلِم چھُ ونان، دپان کسی کو کسی طور سے منع نہ کرے، کانٛہہ گژھِ نہٕ کٲنٛسہِ منع کرُن کینٛہہ۔ مۄکلیو قصے۔ یہِ تُہۍ منع کٔرِو۔ یہِ چھُ تُہُنٛد اشرف صٲب ونان آز، میون رضا صٲب چھُنہٕ ونان کینٛہہ۔ یہِ چھُ تُہُنٛد اشرف علی تھانوی صٲب ونان۔ دپان اگر ذکر کرٕنۍ چھِ جٲیز، کانٛہہ گژھِ نہٕ کٲنٛسہِ منع کرُن کینٛہہ۔ پتہٕ کیٛاہ دپان؟ دپان یہی راجح واضح ہے، یِہوٚے چھِ صحیح کتھ، تھدِ آوازِ منٛز ذکر کرُن چھُ جٲیز۔ وُہ سال وۄنۍ چھِ أڑۍ ونان، ہے، اجتماعی نہٕ کینٛہہ، اجتماعی نہٕ کینٛہہ، بیوٚن بیوٚن، أڑۍ بِہِو کُنن منٛز، أڑۍ گٔژھِو حمامس منٛز، أڑۍ گٔژھِو گرٕ، ہے، اجتماعی نہٕ کینٛہہ۔ ییٚمِس پرٛژھو، یہِ دپان، توجہ سان بوٗزِو، دپان خواہ منفرد ہو، اکیلا کیٛازِ چھُنہٕ ذکر کران، یا مجتمع، اگر اجتماع کِس صورتس منٛز آسہِ، حلقہ باندھ کر، اگر دٲیرٕ تہِ آسن بنوومُت، سبحان اللہ، اگر دٲیرٕ تہِ آسن بنوومُت، یا صف باندھ کر، اگر صفس منٛز آسہِ، یا کسی صورت سے کھڑے ہو کر، اگر تھوٚد ؤتھِتھ تہِ آسہِ، یا بیٹھ کر، ہر طور سے جائز ہے۔ میانٮ۪ن دیوبند حضراتن، مےٚ چھِ تِم جگر کھٲنٛٹۍ، مےٚ چھَنہٕ تِہِنٛز شرارت کینٛہہ۔ وۄنۍ گوٚو، بہٕ چھُس تِمن دپان، ہتا اَسہِ پزِ سارنٕے رٔلِتھ مٔلِتھ وٕچھُن فتنہٕ کٕمو سۭتۍ چھُ وۄتھان۔ اَسہِ پزِ نہٕ فتنہٕ تُلُن، ییٚلہِ أسۍ أنۍ کھٔنِتھ دِژ کیٛاہ دٲرِتھ، پانس تہِ چھَنہٕ پَیی آسان۔ اَمہِ سۭتۍ چھُ فتنہٕ گژھان برپا۔ گۄڈٕ گژھِ پرُن پننٮ۪ن عٲلمن ہٕنٛز کِتاب۔ یہِ گٔے بیٛاکھ۔ گۄڈٕنیُک مفتی دیوبند، گۄڈٕنیُک۔ مولانا الحاج حافظ رشید احمد گنگوہی صٲب۔ کتھ چھا سمجھ یِوان؟ یہِ چھِ چھپیمٕژ MS publish Deoband UP، فتوایِ رشیدیہ۔ فتوایِ، امہِ کِس صفحہ نمبر 252، 53، یہِ گوٚو 252۔ لیوٚدُر نشان چھُوا وٕچھان؟ یہِ کیٛاہ حض انڈر لاین چھُنہ مےٚ کوٚرمُت؟ وٕچھ حض أمِس کیٛاہ سوال کرنہٕ۔ سوال آو أمِس کرنہٕ، کیا ذکرِ جہر مذہب حنفیہ میں جائز ہے یا نہیں؟ أڑۍ چھِ دپان، یُس نہٕ ذکر کرِ، سُے چھُ اصلی حنفی۔ یِم نہٕ اوراد پرن، کلمات پرن، تِم چھِ دپان، أسۍ چھِ اصلی حنفی۔ ییٚمِس آو وننہٕ، مسلکاً حنفی، حنفی مذہبس منٛز چھا ذکر کرٕنۍ، ذکرِ جہر، تھدِ ذکر جٲیز کِنہٕ نہٕ؟ اَتہِ مُدلل جواب، یہِ چھُ دِوان جواب۔ دپان، ذکرِ جہر میں حنفیہ کی کتب میں روایت مختلفہ ہے، مختلف روایت، کسی سے کراہت ہوتی ہے غیر محل ثبوت میں، اور غیر محل ثبوت میں، اتھ تھٲیزیو یاد، اتھ منٛز چھُ یِوان ابو حنیفہ۔ ابو حنیفہ سُنٛد قول چھُ أکِس جایہِ کِتابہِ منٛز درٕج، واریاہ حضرات چھِ پننِس تبلیغس منٛز بیان کران، ابو حنیفہ ہن ووٚن، نماز مسجد منٛز ذکر کرٕنۍ چھِ ناجٲیز، بالکل ٹر۔ ابو حنیفہ ہن ووٚن نہٕ مسجد منٛز ذکر کرٕنۍ چھِ ناجٲیز۔ تٔمۍ ووٚن، دوٚپُن، ییٚتھس نہٕ نبی صٲبس نِش ذکر، یعنی نص سۭتۍ چھُ ثٲبت تھدِ ذکر کرٕنۍ، تتھٮ۪تھ چھُ مکروہ۔ پتہٕ دِژٕن مثال، بجہِ عیٖد دۄہ چھُ ثٲبت نبی صٲبس نِش تہِ، بالکل تکبیرات پٔرِو، عیٖدگاہ گژھان گژھان تہٕ یِوان یِوان تھدِ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر۔ یہِ چھُ نبی صٲبَس نِش ثٲبِت تھدِ، مگر لۄکچہِ دۄہ چھُنہٕ ثٲبِت۔ دَپان نبی صٲبَس نِش چھُنہٕ بَجہِ دۄہ چھُ ثٲبِت، لۄکچہِ دۄہ چھُنہٕ ثٲبِت کینٛہہ۔ تَتھٮ۪س کَرُن چھُ، وارٕ بوٗزِو، ییٚتھٮ۪س نہٕ نبی صٲبَس نص سۭتۍ آسہِ ثٲبِت، تَتھٮ۪س چھُ مکروہ ابو حنیفَس نزدیٖک۔ ہُمو نیوٗ تٔتھۍ ؤنِتھ، تٔمۍ ووٚن ناجٲیز، بالکل ٹھیٖک۔ البتہ نبی کریمس نِش تۄہہِ بوٗزوٕ وُنۍ حدیث، تۄہہِ بوٗزوٕ حدیث وُنۍ، نبی کریمس نِش چھُ بخاری سۭتۍ ثٲبت، مسجد نبویس منٛز تہِ ٲسۍ تھدِ ذِکر یِوان، مشکات کہِ حدیث سۭتۍ بوٗزوٕ نبی صٲب تہِ اوس تھدِ ذِکر، بخاری کہِ حدیث سۭتۍ بوٗزوٕ سُہ تہِ اوس تھدِ پران۔ گوٚو یہِ چھُ نبیَس نِش ثٲبت، ییٚتہِ چھُنہٕ وۄنۍ مکروہ۔ تی ونان یہِ، دپان کٲنٛسہِ نِش چھِ کراہت، کٲنٛسہِ نِش چھِ غیر محل ثبوت میں، اور بعض سے جو از ثابت ہوتا ہے، اڑٮ۪ن نِش چھُ ثٲبت، پتہٕ دپان یہی راجح ہے، یہی چھُ صحیح، یہوے چھُ صحیح، اس کی دلیل طلب کرنا بے سود ہے۔ صحیح چھُ یہوے، تھدِ ذِکر کرٕنۍ چھِ مسجد منٛز جٲیز۔ أسۍ گژھو نہٕ یِمن چیٖزن پٮ۪ٹھ لڑٲے کرٕنۍ۔ کتھ چھا سمجھ یِوان؟ أسۍ گژھو نہٕ خاص کر مسجدن منٛز یِمن منٛز فتنہٕ۔ آ، مےٚ ووٚنوٕ تۄہہِ، مےٚ کٔرِو نہٕ تُہۍ مجبوٗر کینٛہہ۔ اہل حدیث بٲیِس ژٕ پر، جماعت اسلامی بٲیِس ژٕ پر، دیوبند بٲیِس ژٕ پر۔ مےٚ دوٚپ، اگر نہٕ تِمن برابردی چھِ، مہ پٔرِو۔ کیٛاہ؟ یِمن دۄن فرصت چھِ یا یِمن دۄن محبت چھُ آسُن، تِم پٔرِن۔ اگر وۄنۍ کٲنٛسہِ اہل حدیث بوے دَپہِ تٔمِس، ہے، یہِ چھُنہٕ جٲیز کینٛہہ، تٔمِس پزِ گۄڈٕ پننِس عٲلمہٕ سٕنٛز کِتاب پرٕنۍ۔ یہِ چھِ کِتاب مےٚ نِش، یَتھ چھُ ناو التبیان۔ یہِ چھِ دہلی پٮ۪ٹھ چھٔپِتھ یِوان۔ واتان چھِ یہِ اہل حدیث بایَن نِش۔ خبر خۄداے سُنٛد کرم، خۄداے اوس کیٛاہ تام نٔراوُن۔ 2011 ووت ادلہِ بدل ایڈرس سۭتۍ ووت یہِ سٲنِس مرکزس پٮ۪ٹھ۔ مگر مےٚ دوٚپ، اَسہِ دیُت بابا صٲبن مےٚ واریاہس کالس سونٛچ، دوٚپُن، ہنٛگہٕ تہٕ منٛگَے واتہِ نہٕ، واتناوَن وول چھُ ہُہ۔ أمۍ لٲج أمِس وَتھ، یہِ لوٚگ ایڈرس غلط، یہِ ووت سٲنِس مرکزس۔ یَتھ منٛز آسہِ کینٛہہ نتہٕ کینٛہہ، ییٚلہِ اَسہِ یَتھ مُکمل مُطالعہٕ کوٚر، اَمہِ منٛز درٛاو، کَتھ چھا سمجھ یِوان؟ اَمہِ منٛز درٛاو سُے مسلہٕ، یَتھ منٛز أسۍ اہل حدیث بٲے تہٕ أسۍ تہِ وۄنۍ لڑٲے ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ۔ ییٚمہِ کِس صفہٕ نمبر، یہِ چھُ 2011، 2011 اکتوبر۔ یہِ چھُ رسالہٕ اکھ نیران دہلی منٛز، مگر کران چھِ اہل حدیث بٲے دہلی منٛز۔ اور اتھ چھُ ناو التبیان۔ ییٚمہِ کِس اکتوبر کِس 2011 منٛز چھُ یہِ چھپیومُت، تُہۍ ہیٚکِو سٲنۍ اہل حدیث بٲے وٕچھِتھ۔ اتھ چھُ یہِ کیٛاہ آمُت؟ فرض صلوات کے بعد بلند آواز سے ذکر و اذکار کرنے کا حکم۔ بۄنہٕ کنہِ چھُ آمُت لیکھنہٕ، سوال وٕچھِو۔ فرض صلوات کے بعد تسبیح اور دیگر اوراد وظائف کو بلند آواز سے اور آہستہ پڑھنے کے سلسلے میں بڑا شور ہنگامہ اور جھگڑا پیدا ہو گیا ہے۔ امید کہ درج ذیل سوالات کے جواب دے کر فائدہ پہنچائیں گے۔ یا أمِس سوال کر۔ اصلی ونہو سوال کٔمِس چھُ، جواب کٕہٕنٛدِ طرفہٕ چھُ دہلی والیو۔ اہل حدیث بایَن چھُ بوٚڑ بارٕ مفتی اکھ، ییٚمِس ناو چھُ ابن باز۔ کیٛاہ چھُس ناو؟ تٔمۍ چھِ کِتاب لیٖچھمٕژ، کِتابہِ چھُ ناو مجموعی فتاویٰ ابن باز۔ اَمی حوالہٕ دیُتمُت چھُ دہلی والیو جواب زِ سوال چھُ آمُت مفتی ابن باز اہل حدیث باین ہٕنٛدِس مفتیَس کرنہٕ۔ پتہٕ دیُت یِمو جواب۔ گۄڈٕنیُک سوال، سوالس منٛز وٕچھِو، اتھ دِیِو حظ یہِ سوال کیٛاہ چھُ؟ تسبیحات وغیرہ کو بلند آواز سے پڑھنا افضل ہے یا آہستہ؟ یہِ گوٚو گۄڈٕنیُک سوال، اتھ بوٗزِو جواب۔ یہِ چھُ لیکھان صحیحین، یعنی بخاری شریف، صحیح بخاری شریف، صحیح مسلم شریف، یِمے گٔے زٕ صحیح کتاب۔ دۄنوٕنی کتابن منٛز لیکھان یہِ، دپان صحیحین میں ابن عباس، یُس بہٕ وُنۍ تۄہہِ حدیث اوسُس ونان، ییٚمۍ تہِ کوٚر تی بیان۔ سے عنہما سے روایت ہے کہ عہد رسالت میں، یعنی زمانہ رسالت میں فرض صلوات، فرض نمازوں، صلوات سے فارغ ہونے کے بعد لوگوں کا بلند آواز سے ذکر کرنا ثابت ہے۔ شاباش، ثابت۔ چنانچہ ابن عباس رضی اللہ تعالیٰ عنہ کہتے ہیں، كنت أعلم إذا انصرفوا بذلك إذا سمعته۔ یہ چھُ حدیث الفاظ۔ جب میں ذکر و اذکار سنتا تھا تو مجھے لوگوں کی صلوٰۃ یعنی نماز سے فارغ ہونے کا علم ہو جاتا ہے۔ مےٚ اوس تران، عبداللہ بن عباس دپان، ییٚلہِ بہٕ مسجد نبویس منٛز اوسُس لُکھ وٕچھان تھدِ ذِکر کران، اَمی سۭتی اوس مےٚ تران فکرِ مسجد نبویس منٛز مۄکلٲوٕکھ نماز پٔرِتھ۔ کوٚرا ییٚمۍ حدیث بیان؟ توجہ سان بوٗزِو، میٲنۍ کتھ بوٗزِو وارٕ اصل پٲٹھۍ۔ پتہٕ دِوان بیٛاکھ حدیث یۄس مےٚ مشکاتٕچ دِژ۔ اور اس کے ہم معنی ابن زبیر، اور مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہما وغیرہ کے صحیح حدیث، صحیح حدیث، کوئی ضعیف نہ کہے، صحیح حدیث، فرض صلوات سے فارغ ہونے کے بعد اتنی بلند آواز سے ذکر کی مشروعیت پر دلالت کرتی ہے، جس سے مسجدوں کے دروازوں اور ان کے آس پاس کے لوگ سن کر یہ جان لیتے تھے کہ صلوٰۃ ختم ہو گئی ہے۔ توجہ چھا مےٚ کُن؟ وۄنۍ وَنو بیٛاکھ کَتھ۔ وۄنۍ چھُ أمۍ لیوٗکھمُت، یہِ چھُ ییٚتٮ۪ن أمۍ برونٛٹھ کُن، اگر تۄہہِ یہِ کِتاب آسہِ، ہیٚکِو تُہۍ بالکل پٔرِتھ۔ وۄنۍ دَپان، فرض صلوٰۃ سے، یہِ چھُ لیکھان ابن باز صٲب، فرض صلوٰۃ سے فارغ ہو کر بلند آواز سے ذکر اور وظائف کرنے کے بہت سے فوائد ہیں۔ دَپان، تھدِ ذِکر کرنہٕ سۭتۍ وظٲیِف پرنہٕ چھُ واریاہ فٲیدٕ۔ کٲنٛسہِ وَنیٛاو آز برونٛٹھ 4 ؤری، 10 ؤری، دَپیس، ہتو بابا، ہتو ستار چچا، نمازِ چھُ کران مسجد منٛز ذِکر، یہِ چھےٚ نہٕ جٲیز۔ سُہ ووٚتھُکھ تورٕ ژھوٚٹ، نہ اوس تٔمِس بُخاری یاد، نہ مسلم۔ دوٚپُن، ہے گوٚبرو، بہٕ چھُس مُرٕ، اَمہِ سۭتۍ چھُ مُرَن گژھان یاد۔ دوٚپُن، ہتا یہِ نہ چھُ چلان، ییٚتہِ گژھِ بُخاری آسُن، ییٚتہِ گژھِ قرآن آسُن۔ مونُکھ نہٕ تہِ کینٛہہ۔ آز وٲتۍ یِم میٲنۍ اہلِ حدیث بٲے توٚتُے، دپان، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ ان سے ناواقف شخص کو تعلیم دینا اور بھولے ہوئے شخص کو یاد دلانا، کیونکہ اگر اس قسم کے طریقے نہ جاری رہے تو بہت سی سنتیں بہت سے لوگوں سے مخفی رہ جائیں گے۔ امہِ سۭتۍ ہسا چھُ ان پڑھن گژھان یاد، مُرن گژھان یاد۔ مےٚ دپیٛاو، مےٚ یہِ ونیٛاو کرتانۍ سوہہِ رحیم چچن۔ تمہِ ساتہٕ مونوٕ نہٕ، وۄنۍ ووٚن تُہُنٛد مفتی صٲبن ابن باز صٲب۔